حضرت تھانوی سُنٛد قصہٕ علیہ رحمہ سُنٛد تِم ٲسۍ تفسیٖر لیکھان، تفسیٖر ٲسۍ لیکھان تِم، یعنی خۄداے سٕنٛز کِتابہِ ٲسۍ تشریح کَران۔ کۭژاہ بٔڑ عظیٖم کٲم ٲس۔ تِمَن گٔے پَنٕنۍ گَرواجنہِ اَکہِ دۄہ کٔمِس تانۍ رِشتہٕ دارَس نِش معلوٗم گٔے، پَتہٕ تھوٚن حضرت تھانوی علیہ رحمَس ڈیوٗٹی، تٔمِس ژےٚ چھے کٲم کَرٕنۍ، یِمَن کۄکرَن تہِ ترٛٲیزِ پھل، فلٲنی بَجے ترٛٲیزِکھ یِم یَلہٕ، یِمَن ترٛٲیزِ پھل۔ حضرت تھانوی علیہ رحمَس گوٚو مٔشتٕے، درٛاو ذہن منٛزٕے کہِ مےٚ چھِ یہِ کٲم گَرواجنہِ تھٲومٕژ بارِہَس۔ حضرت تھانوی علیہ رحمٰ آیہِ اَتہِ پٮ۪ٹھ خانقاہَس منٛز، خانقاہَس منٛز ٲسۍ صُبحن تفسیٖر لیکھان تِم، حضرتو لوگ تفسیٖر لیکھُن، اَتہِ چھُنہٕ یادٕے پٮ۪وان کینٛہہ، سورُے چھُ مٔشِد گوٚمُت بِلکُل، کھٹ چھُ دٮ۪ماغ خٲلی، کِہیٖنۍ چھُنہٕ نیران، یِم چھِنہٕ ہٮ۪کان، یِم گٔے پریشان، یے اللہ پاک اوس ییٖتیٛاہ علوٗم عطا مےٚ کَران، یِم کوٚت گٔے، ییٚتہِ چھُنہٕ ہٮ۪کان اِنسان لیکھتھٕے کینٛہہ، یہِ کۭژاہ عظیٖم و شان تہٕ کۭژاہ برکت واجٮ۪ن کٲم چھِ حظ قۄرانہِ پاکَس تفسیٖر لیکھُن، یہِ ما چھُ سہل کَتھ حظ۔ حضرت تھانوی گٔے پریشان حظ، دعا کوٚرُکھ مےٚ یا اللہ مےٚ کیٛاہ خۄدا گٔے سُہ کہِ مےٚ چھُ سورُے مۄکلیو ذہنہٕ منٛز، دعا کٔر اللہ پاک نوٚوُکھ دِلَس منٛز، دوٚپمَس اشرف علی ژٕ کانٛہہ علوٗم ژھانڈان، ژٕ کانٛہہ دَپان علم گژھِ مَتا، دوٚپمَس گۄڈٕ ہُتہِ وٕچھِتھ، گَرِ تھوٚو اَکھ میون مخلوٗق پریشان چھِ تِم گٔمٕتۍ تَتہِ، تَتہِ دِمے بہٕ علم، دوٚپمَس غلط گۄڈٕ تِم چھِ پریشان، تِمَن ترٛاو گۄڈٕ پھل تَتہِ۔ گوٚو حضرت تھانوی علیہ رحمٰن دَوَن دَوَن، گۄڈٕ ترٛٲیِکھ تِم یَلہٕ حظ، ترٛووَکھ پھل تِمَن، اَدٕ آے واپَس، اَدٕ آے تِم سٲری علوٗم بیٚیہِ واپَس۔